You decided to introduce me, مےٚ باسیو بہٕ کَرٕ کوٗشِش ییٖژاہ کٲشِر پٲٹھۍ کَتھ۔ کۭتیٛاہ نفر چھِ کٲشِر پٲٹھۍ؟ واریاہ۔ بہٕ کَرٕ پوٗرٕ کوٗشِش کٲشِر پٲٹھی کَتھ کَرنٕچ۔ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ کُنہِ جایہِ اگر رُکوس تہٕ پَتہٕ کَرٕ بہٕ ہِندی یا انگریزی پٲٹھۍ کَتھ۔ کیٛازِ چھُ ضروٗری کٲشِر پٲٹھۍ کَتھ کَرٕنۍ؟ تۄہہِ سارنٕے کٔرِو کَتھ کۄل صاحب بڑے ایلوکوینٹلی اینڈ میرے دوست صاحب بڑے ایلوکوینٹلی، آپ نے بھی بڑٕ جان پٲٹھۍ کَتھ کٔرِو تۄہہِ، تُہۍ سورُے کینٛہہ کَتھ ؤنِو کہِ کِتھ پٲٹھۍ چھِ أسۍ سٹرگل کران۔ مگر اَکھ چیٖز چھِ أسۍ مٔشِتھ گٔمٕژ۔ مےٚ چھُنہٕ باسان سارنٕے لَگہِ تۄہہِ میٛٲنۍ کَتھ جان آز، مگر بڑٕ ضروٗری چھُ پوٚز بولُن۔ اگر کانٛہہ تہِ کلچر، کانٛہہ تہِ سبھیتا چھِ اَسہِ زِندٕ تھاوٕنۍ، اَسہِ چھُ تَتھ کُن لینگویج زِندٕ۔ Yes, that's true. That's right. دۄنوَے کۄل صاحبن کٔر سٮ۪ٹھاہ کَتھ مگر ہِندی پٲٹھۍ۔ شاردا اینڈ اباؤٹ کشمیٖری سٕنٛدۍ کیٛاہ چھِ کٔرمٕژ، مگر مےٚ چھُنہٕ باسان، آدتیہ گویلس چھُ توتہِ کٲشُر تگان، مگر مےٚ چھُنہٕ باسان راکیش کالجی سٕنٛدِ نیٚچوِس یا کورِ چھُ کٲشُر۔ یوٚتَتھ تام نہٕ أسۍ کَرو پنٛنٮ۪ن شُرٮ۪ن کٲشُر ہیٚچھناوو، توٚتَتھ تام أسۍ گژھو ختم 50 ؤرِیَن منٛز۔ And that is the harsh truth of Kashmir. True, true, true. کچھ بھی کر لیں ہم، کانٛہہ تہِ کَرِ، ہم کانفرنس کرتے رہیں گے، دھیرے دھیرے ہم کشمیری میں کشمیری کانفرنس کو ختم کر دیں گے، پھر ہم ہندی میں کانفرنس کریں گے اور پھر ہم انگریزی میں کانفرنس کریں گے اور آج سے 50 سال بعد ہم کہیں گے، ایک زمانے میں ہماری لینگویج کشمیری تھی۔ That will be the death of Kashmiri برادری۔ باقی تو ہم زندہ رہیں گے، ہمارا جو کام ہم کریں گے، جو ہمارے انٹلیکچوئلز ہیں، there is no doubt, اتپل جی، کہ سٲنۍ نفر چھِ سٲری دٮ۪ماغ پٮ۪ٹھ کَتھ کران۔ سٲنۍ کوالٹی چھِ یِہوٚے کہِ یوٗتاہ اَسہِ پٮ۪ٹھ چھِ پرابلم آمٕژ، پریشانی آمٕژ، مگر we have kept our intellect and our calm with the brilliance of our mind. مگر اَسہِ گٔے 93 پٮ۪ٹھ تام گٔے آلموسٹ